ڈکھ پرنیے چھِ، ڈکھ پامن نکھ تھاو کنیے، ڈکھ پرنیے چھِ، شوٗبوٕنۍ چھِ، لوٗبوٕنیے، ڈکھ پرنیے چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنیے، ڈکھ پرنیے چھِ، شوٗبوٕنۍ چھِ، لوٗبوٕنیے، ڈکھ پرنیے چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس، ویسران کوے چھکھ چندٕ چھنیے، ڈکھ پرنیے چھِ، ڈکھ پرنیے چھِ، ڈکھ پرنیے چھِ۔ جاوید صٲب، وۄنۍ چھو تۄہہِ فرقٕے باسان؟ شُکُر خۄدایَس کُن، آز چھِ تھوڑا فرقٕے باسان۔ انشاءاللہ گٔژھِو تُہۍ جلدی ٹھیٖک۔ جاوید صٲب، مےٚ ؤنۍ تو، تۄہہِ ما پچھونو تِمو منٛز کانٛہہ، یِمو نہٕ تۄہہِ پٮ۪ٹھ حملہٕ کوٚر؟ جناب، بہٕ وَنو تۄہہِ سورُے، مےٚ دِیِو تھوڑا ٹھیٖک گژھنہٕ۔ جاوید صٲب، یوٚتام نہٕ ؤنِو، توٚتام چھُ مےٚ رِزق کھیوٚن حرام کوٚرمُت۔ دیدی نو، تُہۍ کھیٚیِو گۄڈٕ کینٛہہ، بہٕ وَنہٕ۔ تۄہہِ چھَو نہٕ خبر، تُہٕنٛدۍ یِم زخم چھِ مےٚ جِگرَس۔ جاوید صٲب، یہِ چھُ پوٚز وَنان۔ ینہٕ تۄہہِ یہِ حال گوٚوٕ، تنہٕ چھُنہ مےٚ آبہٕ قطرٕ تہِ ٲسَس بوٚرمُت۔ تُہۍ کونہٕ پوٚز پوٚز وَنان؟ یہِ حال کٔمۍ کوٚرنو تۄہہِ؟ سُے نفر، یُس مےٚ رِشوت دِنہِ آفسَس منٛز آو۔ کیُتھ رِشوت؟ کُس نفر؟ تُہۍ کیٛازِ نہٕ سورُے صاف صاف وَنان؟ آ، تٔمِس چھُ کیٛاہ تام، آ، تٔمِس چھُ ناو راجوٗ۔ سُہ ییٚلہِ میٲنِس آفسَس منٛز آو تہٕ تٔمۍ ووٚن مےٚ۔ یاور علی چھُ پُلسن گرفتار کوٚرمُت تہٕ تس پٮ۪ٹھ چھُ مُقدِمہٕ چلان۔ ٹھیٖک۔ تہٕ پتہٕ؟ سُہ چھُ رِہا کرناوُن تہٕ کیس گژھِ ڈسمس گژھُن تہٕ نتہٕ انچارج پُلسہٕ افسرس پُٹھٕ گژھُن۔ یاور علی کیٛازِ چھُ گرفتار سپدمُت؟ دپان کیٛاہ تام لِفافہٕ جورا چھِس ٲسمٕتۍ۔ پُلسن چھُس کیس بنوومُت ڈرگ سمگلر۔ اچھا، تہٕ پُلیٖسن چھا کانٛہہ ثبوٗت روٚٹمُت؟ پُلیٖسس نِش کۄس حض کتھ چھِ ثبوٗت پٲدٕ کرُن؟ اتھ کیسس کُس چھُ تھانہٕ انچارج؟ DSP رِفت۔ اکھ مِنٹ، ٹھٔہرِو۔ السلام علیکم۔ بہٕ ہٮ۪کا یاور علیَس سۭتۍ کتھ کٔرِتھ؟ شُکریہ۔ یاور علی، ییٚلہِ پُلسن ژٕ گرفتار کوٚرُکھ، تِمو روٚٹا ژےٚ نِش کانٛہہ ثبوٗت؟ بہٕ چھُس ایڈووکیٹ جاوید۔ Okay, okay. بوٗزِو حضرت، DSP رِفتن چھِ پانے یاور علیَس نِش ڈرگس پوٗرِ برآمد کٔرمٕژ۔ اس لیے چھُنہٕ یہِ کیس زیننٕچ کانٛہہ تہِ گُنجٲیِش۔ تُہۍ کرنٲیِو یہِ کیس بیٚیہِ کُنہِ جایہِ پٮ۪ٹھ پروسیڈ۔ وٕچھِو، تۄہہِ چھُو DSP رِفتہِ سۭتۍ سٮ۪ٹھاہ جان تعلقات تہٕ میڈم ہیٚکہِ کُنہِ تہِ طریٖقہٕ یہِ پانے کیس دبٲیِتھ۔ تۄہہِ چھےٚ نا پَے زِ DSP رِفت کۭژاہ ایٖماندار چھِ؟ بہٕ ہٮ۪کہٕ نہٕ یہِ کیس لٔڑِتھ۔ مگر یہِ گوٚو تُہنٛزِ أکِس کتھِ ہُنٛد قۭمتھ۔ ؤنۍتو، کوٗتاہ رقم بَرو؟ یہِ کیٛاہ چھُ؟ ؤنۍتو جناب، کوٗتاہ رقم چھُ لیکھُن، ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو؟ What? ژےٚ ما باسیوسے بہٕ کانٛہہ ضمیٖر فروش؟ یہِ تُل تھوٚد تہٕ نیر نٮ۪بر۔ دَپھ حض أکِس زنانہِ نِش چلیو نہٕ کِہیٖنۍ، کِنہٕ کم گوٚوُے؟ I say you get out! نتہٕ گژھکھ خراب۔ وکیل صٲب، یِنہٕ ژٕ خراب گژھکھ۔ سمگلرن ہٕنٛدۍ مددگار تہٕ سمگلر ییٚمہِ مُلکہٕ منٛز نٮ۪بر کڑنہٕ خٲطرٕ چھُ ڈی ایس پی رفتن تہٕ مےٚ ہول ووٚنمُت۔ جاوید، یہِ کوٚرُتھ نہٕ ٹھیٖک۔ اَتھ پیٚیی حِساب دیُن۔ جواب روٚٹُتھ ژےٚ۔ مےٚ چھُنہٕ رٹُن۔ جواب ہیٚیی ژےٚ میون باس۔ بے وقوف، نادان۔ کٔرِو وۄنۍ آرام تُہۍ جاوید صٲب۔ مسٹر علی، یاورس کٔرِو فون، سُہ واتہِ جلدی یوٗرۍ۔ رِفت، ژٕ کوٚتٕے درٛایَکھ؟ تہِ ہٮ۪کَے نہٕ بہٕ ژےٚ ؤنِتھ، کیٛازِکہِ کینٛہہ کَتھٕ چھِ تِژھٕ آسان، یِم نہٕ پُلسہٕ وٲلۍ مٲلِس ماجہِ تہِ ہٮ۪کَن ؤنِتھ۔ مےٚ نہ چھُنہٕ تہِ غرض۔ میانہِ وننُک مطلب چھُ، تُہۍ بِہِو نا راتس ییٚتہِ، بہٕ چھَس نا کُنی زٔنۍ ییٚتہِ۔ ناے لگے بلاے، ژٕ ترٛاوہوتھ کُنی زٔنۍ؟ رِفت، بہٕ روزے راتس ییٚتۍ۔ ڈیزس تہِ گژھِ ہٮ۪متھ، جاوید صٲب تہِ گژھِ نہٕ کُنُے۔ تی روزِ ٹھیٖک، مگر بہٕ ہٮ۪کہٕ نہٕ راتس روٗزِتھ۔ مےٚ دِیِو اِجازت۔ گژھ لگے بلاے، بڑٕ خۄداے۔ اچھا جاوید صٲب۔ بہٕ اَنَے مٔمی چانہِ خٲطرٕ چاے، ہاں؟ ناے لگے بلاے، پتہٕ چمہٕ۔ وۄنۍ ہا بہٕ چار چاے۔ مےٚ توٚر فِکرِ جج کیٛاہ چھُ کران۔ مگر یاور، جاوید صٲبس پٮ۪ٹھ حملہٕ کرن وول کِتھ پٲٹھۍ بنہِ؟ میڈم، تَتھ اوس زیادٕ پَہم وۄتھُن بِہُن عامرس سۭتۍ۔ گُڈ۔ یاور، بہٕ تہٕ مسٹر علی نیرو دفتر نٮ۪بر۔ تہٕ ژٕ کَرَکھ عامرس سۭتۍ کَتھ۔ ژٕ وَنَکھ تٔمِس۔ نہ میڈم، نہ۔ بہٕ ترٛاوَن أمِس۔ اگر مےٚ تُلہِ ہا، بہٕ ژٔٹراوہن أتی۔ نو یاور، اَسہِ چھِ خبر، ژٕ چھُکھ یَژھان یِم سماج دُشمن ختم کرٕنۍ، مگر أسۍ گژھو ییٚمِچ لعنت ژانٕنۍ۔ میڈم، اگر یہِ بیٚیہِ تُل؟ سۄ چھَنہٕ چٲنۍ ذِمہٕ وٲری۔ یاور چھُ روز خۄش، ژٕ مہٕ بَر کانٛہہ غم۔ ہرگاہ تٔمِس موت ترٛایہِ نا، مگر أسۍ ترٛاوو۔ ٹھیٖک چھُ سر۔ ٹھیٖک چھُ سر، یہِ تۄہہِ بہتر باسہِ۔ ویسے تہِ چھُ تُہُنٛد سونٛچ میانہِ سونٛچ کھۄتہٕ بہتر۔ اوکے یاور، اوکے چھےٚ لاکپٕچ کٲم۔ پٔکِو مسٹر علی۔ عامر، عامر، کتھ وَنان؟ تَلہ کتھ بوز۔ وۄنۍ کۄس کتھ وَنو؟ ژےٚ تہٕ مےٚ کۄس کتھ چھِ؟ مےٚ چھِ سٲرٕے خبر۔ عامر، عامر، وٕچھِو۔ عامر، وٕچھِو، یہِ ما چھِ کُنٛزٕ؟ چانہِ رِہٲیی ہِنٛز کُنٛزٕ۔ کینٛہہ مِنٹو پَتَے آسو ژٕ تہٕ بہٕ ییٚتی، تہٕ پَتہٕ؟ وُنہِ کَتہِ لَگہِ ژےٚ اَتھِ؟ کھول کُف جلدی۔ اگر ژٕ یَلہٕ اوسُکھ، ژٕ کون چھُکھ؟ ژٕ ما چھُکھ پاگل؟ اگرے بہٕ ژَلہٕ ہا، ژےٚ کُس ترٛاوِ یَلہٕ؟ بیٚیہِ اگرے بہٕ ژَلہٕ ہا نا، یِم ہا تُلہٕ ہَے ییٚتہِ ماز۔ یِمن مارٕ واتلن پٮ۪ٹھ چھا بھروسہٕ؟ او، بہٕ نیرٕ، ژٕ نیر۔ بلا مےٚ نیرٕ۔ یہِ نا مگر غلط۔ وۄنۍ کیٛاہ چھُ کرُن؟ کِہیٖنۍ نا۔ وٕچھِو، اگرے ژےٚ بٕتھِ کانٛہہ سمکھے، ژٕ کٔرۍ زِ کَتھٕے، وَنَکھ السلام علیکُم۔ ٹھیٖک چھُ یارٕ۔ پَکھ۔ میڈم، میڈم، عامر ژوٚل یپٲرۍ وٕنی۔ بہٕ ترٛاوَن سُہ یَلہٕ۔ کینٛہہ چھُنہٕ پرواے، سُہ یی رٹنہٕ۔ سُہ اَنن بہٕ قبرِ منٛز تہِ کٔڑِتھ۔ میڈم، تۄہہِ کوٚروٕ قونوٗن غلط۔ تۄہہِ پزِہو نہٕ عامر رہا کرُن۔ مسٹر علی، مےٚ چھُ باسان ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز۔ مےٚ کیٛاہ پزِ کرُن تہٕ کیٛاہ پزِ نہٕ کرُن، تہِ چھُ مےٚ پتہ۔ سوری میڈم، وۄنۍ گوٚو تپتھ تہِ پزِہو نہٕ تۄہہِ سُہ یاورس حوالہٕ کرُن۔ ہرگاہ یہِ خبر ہیوٚر تام وٲژ، خبر کیٛاہ بنہِ۔ میڈم، انسپیکٹر صٲب چھُو تۄہہِ بالکل صحیح ونان۔ اگرے یہِ کتھ ایس پی صٲبس یا ڈی I جی صٲبس تام وٲژ، خبر کیٛاہ ہیٚکہِ سپدِتھ۔ یہِ کیٛاہ چھُکھ ژٕ ونان؟ مگر میڈم، بہٕ گوس نہٕ ہٮ۪متھ ہارن وول تہٕ نہ دِمہٕ بہٕ تۄہہِ پٮ۪ٹھ کانٛہہ آنچ واتنہٕ، تِکیٛازِ تُہۍ چھِو میٲنۍ زندگی تہٕ میٲنۍ محسن۔ یہِ کیٛاہ چھُکھ ژٕ ونان؟ میڈم، بہٕ چھُسو پوٚز ونان۔ اگر نہٕ تُہۍ مےٚ پتہٕ کنہِ ٲسِو، بہٕ آسہٕ ہا خبر کر موٗدمُت۔ میٲنۍ زندگی چھِ چانٮ۪ن پادن فدا۔ یاور، شاباش۔ وۄتھ یاور۔ یاور، ژٕ تھاو رۄبس پٮ۪ٹھ بھروسہٕ۔ سورُے گژھِ ٹھیٖک۔ ڈی ایس پی صاحبہ، مےٚ چھُ باسان زِ أسۍ ترٛاوون یاور یَلہٕ، تاکہِ یہِ روزِ سُراغ حٲصِل کران۔ تہِ گوٚو ٹھیٖک، مگر یاور، are you feeling okay? Yes, I am okay. نیر رۄبس حوالہٕ۔ بہٕ نیرو یپٲرۍ، نیٖرِو تُہۍ۔ ٹھیٖک۔ ہے راہیو، خداے دِیِو کینٛژھا۔ ہے خداے سٕنٛدِ خٲطرٕ دِیِو آمہس کینٛژھا۔ ہے بایو، ہے بایو، ہے دِیِو نا کینٛژھا۔ ہے ژَل مسا بایا، ہے کَتھ بوز سا، أسۍ ہسا دِموے نہٕ تھپہٕ۔ ہے، ہَتھ ڈبل چھِ ضروٗر دیُن آز۔ ہے یپٲرۍ آ، مےٚ ہا دوٚپ پتہٕ ما چھُکھ کانٛہہ۔ ہے، ژےٚ کُس حظ روزی پتہٕ؟ ژےٚ کیٛاہ حظ پرواے چھُے؟ ہے، رَٹ یہِ رۄپیہِ 100۔ گژھ، گژھ، مےٚ حظ چھُ سۭتۍ رلُن، ژےٚ آسہِ سۭتۍ رلُن۔ یارٕ، ژٕ تہِ ژوٗرٕے، أسۍ تہِ ژوٗرٕے۔ مگر جناب، مےٚ زن توٚر نہٕ فِکرِ، ژوٗر چھا یہِ کِنہٕ أسۍ؟ ہے جناب، ییٖتِس کالس نہٕ مےٚ ونکھ، بہٕ ترٛاوتھ نہٕ آنچہِ تہِ۔ ہے مُدیا، کٔڑۍ تھاو ہوش، بیٚچھان چھُس بہٕ، رۄپیہِ 100 روٚٹ مےٚ، ژےٚ کتھ پٮ۪ٹھ یارٕ بٔلۍ گرمی، بہٕ نہ دِمے نہٕ اکھ پونٛسہٕ تہِ۔ ہے جناب، لوٚت کٔرِو، لوٚت کٔرِو، اونُے چھُ، اوٗرۍ لگی پتہٕ گُستُلی، وَلہٕ بہٕ کرے تھپھ۔ دوٚپمَے جناب، وۄنۍ یہِ مےٚ ووٚن، مےٚ کیٛاہ غلط ووٚنا تہِ کینٛہہ؟ وۄنۍ ہرگاہ مےٚ غلطی تہِ گٔے، سۄ گژھِ درگُزر یِنۍ کرنہٕ، تِکیٛازِ أسۍ چھِ پانہٕ ؤنۍ بٲے بارٕنۍ۔ بوز ہا مُدیا، زیادٕ کتھ نہ ٲسۍ نہٕ کران۔ یارٕ، تویتھ گیٹس نِشانہٕ لۄتہِ پٲٹھۍ، یہِ نا کانٛہہ وٕچھی۔ مگر جناب، کیٛازِ؟ ما کر سوال، تھاو نِشانہٕ۔ بہتر جناب۔ ہے بایو، ہے آما چھُس، ہے راہہِ خدا دِیِو کینٛژھا، ہے راہہِ خدا دِیِو کینٛژھا گاشدار، ہے دِیِو سا آمس کینٛہہ، ہے راہہِ خدا دِیِو آمس کینٛہہ۔ ہے آما ہسا چھُس بایو، دِیِو سا نابیٖنس کینٛہہ۔ ہے گاشدارو، دِیِو خداے سٕنٛدِ باپتھ۔ ہے بایو۔ جناب، نِشان تھوٚو مےٚ۔ وۄنۍ ؤنۍتو، وۄنۍ کوٚت گژھو؟ مےٚ باسان، آز گژھو لۄتہِ پٲٹھۍ گرے۔ کٲنٛسہِ لگہِ نہٕ پَیی، زن تہِ أسۍ ڈیوٹی چھِ دِوان۔ مےٚ حظ چھِ یہِ تھانُک ناو بوٗزتھٕے تۭر ہِش کھسان۔ ہتہِ پھِرِ ونیومے کٲڑۍ ٲس تہٕ تھاوان ہوش۔ ہے، ییٚمۍ یہِ 100 رۄپیہِ دیُت نا، یہِ ہا چھُ سُے عامر ہا، سُہ مُجرِم، ییٚمۍ ہا تَمہِ دۄہ ونیو بہٕ گوس دیو۔ ہے، کٲڑۍ خۄشک۔ الے موجی، ہے حوالدار صٲب، ژےٚ عقلہِ کُل چھُے، ہے، مےٚ نے اوکُن زۄنٕے روٗد نہٕ۔ آ، یہِ سُے نفر چھُ، ییٚلہِ حظ أمۍ ونیو۔ ہے، دِکھ نہٕ ژٕ، بہٕ کَڑے پانے۔ الے، ہے صاحب جی، ہے یوکُن وٕچھ حظ۔ ہے، یہِ حظ چھُ براؤن شُگر۔ ہے، ژٕ اوٚن چھُکھ؟ آ، یہِ چھُ پٔزۍ پٲٹھۍ اوٚن۔ فی الحال پَکھ تہٕ ژٕ ماتامال۔ ہے، ژےٚ ما چھُے مغز ڈٔلمٕتۍ؟ مےٚ کیٛاہ چھُ کَرُن ماتامال؟ سُہ وَنی ژےٚ صاحب جی پانے۔ میم، یِہوٚے چھُ سُہ یُس نوجوانن ڈرگس دِتھ یا تہٕ زندگی نِش اَتھٕ چھُ چھلناوان تہٕ نتہٕ چھُکھ پاگل کران۔ أنِن یوٗرۍ۔ اوکے میم۔ جناب، کٲنٛچوٗ اوس۔ اگر أمِس نظر پیٚیہِ، یہِ اَنہِ گُنڈٕ بُلٲوِتھ، یہِ اَنہِ اَسہِ بِریانی ییٚتی۔ اے جناب، أسۍ ہے لٔگۍ تیٚلہِ ٹریکرس، وۄنۍ کیٛاہ کرو؟ أسۍ ہا کرو کٲم، أسۍ نیرو نیٚبرِمِس سڑکہِ پٮ۪ٹھ، أتی بنہِ گٲڑۍ، أسۍ ژَلو گاڑِ منٛز۔ آ جناب، پٔکِو۔ پکھ، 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 وَنَے، پکھ۔ حوالدار صٲب، مےٚ وَن تہٕ حظ، خٲرٕے چھا؟ یوٚتَتھ تامُک مطلب، کیٛاہ دٔلیٖل؟ چھِ حظ اَتٮ۪تھ اوس لُکہٕ ارساتھا اکھ جمع۔ اہن حظ، تِمن تہِ کیٛاہ ہٮ۪کو بہٕ تۄہہِ ؤنِتھ، تَوَے یِمو یوکُن۔ مےٚ کیٛاہ سا چھِ پتہ، تُہۍ چھِو دۄنوَے بیکل، تُہۍ کٔرِو مےٚ وقتٕے ضایع۔ ہے، حوالدار صٲب، وَن سا حظ وۄنۍ جلدی۔ ہے، ژھٕن کَتھ کَرٕنۍ۔ ییٚلہِ زِٹھۍ زٕ آسن نا کَتھ کران، مٔنٛزۍ گژھِ نہٕ دخل دِنٕچ کوٗشِش کرٕنۍ۔ ہتہِ پھِرِ ووٚن مےٚ کٲڑۍ تھاوہوچ، دِوان چھُکھ ہر معاملس منٛز دخل۔ جناب، کٔرٕم کنن تھپھ، وۄنۍ کرٕ نہٕ۔ ہے، ؤنِو جلدی پہن، کیٛاہ چھُو وَنُن؟ ہے، یاور صٲب، ناراض مہ حظ گژھ۔ مےٚ وَن تہٕ حظ اکھ کَتھ، یہِ عامر چھا حوالاتسٕے منٛز کِنہٕ ژوٚل؟ ژٕ کیٛاہ یہِ وَنان؟ ژےٚ کیٛاہ پَے چھےٚ عامرَس مُتعلِق زِ سُہ چھا حوالاتسٕے منٛز کِنہٕ ژوٚلا حوالات منٛز؟ ہے، روز حظ یاور صٲب خۄش۔ سُہ رٹٕنۍ گٔیہِ حوالدار صٲبٕنۍ کٲم۔ گٲڑۍ کر ہوش مُدا۔ میٲنۍ کٲم چھِ حُکُم دیُن۔ گرفتٲری گٔے چٲنۍ کٲم۔ نیر جلدی۔ ہے جناب، ہے جناب، مےٚ حظ کوٚر یٔڈ دود۔ ٲے، ہے، مےٚ حظ آیہِ پیچ۔ ہے جناب، سخ یٔڈ دود کوٚرنم۔ مُدثر، بہٕ کرن سُہ پانے گرفتار۔ صرف ؤنۍ تو مےٚ پاے چھُ کتٮ۪ن؟ یاور صٲب، پکھ حظ ژٕ مےٚ سۭتۍ، بہٕ حظ ہاوے سُہ مکان۔ اکھتُے حظ تھوٚوُے مےٚ تتھ مکان کِس دروازس نا پننہِ اتھٕ مارکہٕ ترٲوِتھ۔ بیٚیہِ وَنو بیٛاکھ کَتھ تہِ، اگرے تۄہہِ پرموشن چھَو نا ضروٗرت، تۄہہِ پیٚیِوٕ مےٚ سۭتۍ سۭتۍ پَکُن۔ بیٚیہِ ؤنِو مےٚ یَتھ جواب۔ اے، بہتر حظ، أسۍ حظ کرو ژےٚ مدد تہِ، بلکہِ دِمو نے ژےٚ سُہ أسۍ رٔٹِتھ تہِ، مگر اَسہِ چھِنہٕ حظ تھکاوٹ، نتہٕ گٔیے یہِ کھوورِ اَتھٕچ کٲم۔ اچھا، پٔکِو، پٔکِو سا جلدی، پتہٕ حظ ژَلہِ سُہ، پٔکِو سا۔ یہِ کیٛاہ چھُ یہِ دروازٕ؟ یپٲرۍ ژاے سۄ۔ آ، وٕچھ حظ، وٕچھ حظ یاور صٲب، أکِس چھُ مےٚ تھوٚمُت یَتھ نِشان۔ ییٚتہِ کیٛاہ؟ تَمی ساتہٕ نِشان تھوٚو۔ وٕچھ حظ ہے یاور صٲب، سٲنۍ کٲم ٲس تۄہہِ دروازٕ ہاوُن۔ یپٲرۍ سُہ ژاو۔ یہِ گوٚو دروازٕ، أسۍ تو تہٕ کٔرۍتون گِرفتار۔ وٕچھ حظ، اَسہِ مۄکلٲو نا پنٕنۍ کٲم۔ اَسہِ ؤنۍتو، اَسہِ کر گژھِ پرموشن؟ پرموشن میلہِ تٔسۍ، یُس مےٚ سۭتۍ اندر اَژِ۔ ہے، أسۍ حظ اَژو دۄنوَے اندر۔ اہن حظ، أسۍ اَژو۔ دۄنوَے أژوا؟ آ۔ تَلہ گۄڈٕ دِ آلو ژٕ۔ ہے، دوٚپمَے حظ، ییٚتہِ چھُ حظ کانٛہہ؟ ہے، بہٕ حظ چھُس سُے نفر، یُس أمِس آماس چھُ تھپھ کٔرِتھ آسان۔ تَلہٕ حظ یوٗرۍ نیر ژٕ۔ ہے، ژےٚ کَتہِ ووٚنُے؟ ژٕ گژھ تیٚلہِ دفعہ۔ یاور بچاو، یاور بچاو، یاور۔ یا عامرا، ژےٚ ٲس یا راے کہِ بہٕ چھُس کم پایہِ، ژےٚ بہٕ فِکرِ تارٕے کَس۔ یہِ گوٚو چون مُجرِم۔ تۄہہِ چھُ مُبارک۔ ہاں۔ Thank U یاور۔ ژےٚ بچووُتھ آز میون عزت تہِ تہٕ نوکری تہِ۔ چھے۔ لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھے۔ شوٗبوٕنۍ چھے۔ لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ۔